صحابۃ الکبارن سوال پرژھان رسول اللہ صلی اللہ علیہ وسلم، اے میانیو یارو، تۄہہِ منٛز کُس چھُ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال ٹوٹھ؟ اگر بہٕ تۄہہِ تہِ یہِ سوال کرو، آسہِ سا تۄہہِ منٛز کانٛہہ یہِ؟ صحابۃ الکبارن سوال کران رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ یارو، تۄہہِ منٛز چھا کانٛہہ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ؟ صحابۃ الکرام لٔگۍ وننہِ، قالوا یا رسول اللہ ما منا احد الا مالہ احب الیہ۔ نہ حض، اسہِ منٛز چھُنہٕ سُہ کانٛہہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ، وٲرثہٕ سُنٛد مال آسہِ ٹوٹھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، قال فإن مالہ ما قدمہ۔ اے میانہِ اُمتیا، چون مال گوٚو سُہ یُس ژٕ پننہِ زندگی منٛز پننیو اتھو خرچایکھ۔ عقل مندی، دانٲیی۔ اے میانہِ اُمتیو، چون مال گوٚو، قال فإن مالہ ما قدمہ، یہِ ژٕ پننہِ زندگی منٛز پننیو اتھو خرچایکھ، یہِ گوٚو چون مال۔ ومال وارثہ ما اخر، یہِ ژٕ پتھ کُن چھُکھ تراوان، یہِ چھُنہٕ چون، یہِ چھُ وٲرثن ہُنٛد مال۔ کِتھ کٔنۍ چھُ عقل مند پیغمبر محمد رسول اللہ عقلہِ والٮ۪ن مسلمانن سمجھان۔ مسلمانو، ؤلِو بوٗزِو تہٕ بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ روایتن اندر چھُ آمُت، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس مبارک زبانس اندر اکھ غریٖب لڑکہٕ، اکھ یتیٖم لڑکہٕ، أمی ووٚن، بہٕ دِمہٕ پننِس باغس دیوار، بہٕ دِمہٕ پننِس باغس دیوار۔ یہِ گوٚو دیوار دِنہٕ خٲطرٕ کھڑا۔ أمۍ ییٚلہِ دیوار لوٚگ دیُن، یہِ چھُ وَتھ بناوان، یہِ چھُ پٕلنتھ ترٛاوان، یہِ چھُ RCC ؤنۍ توس۔ ییٚلہِ یہِ اَمہِ خٲطرٕ تیار گوٚو، یہِ دیوار دِنہٕ وِزِ آو أمِس ہمسایہِ سُنٛد خٔزٕر کُل ٹھرِ۔ ہمسایہِ سُنٛد خٔزٕر کُل آس ٹھرِ۔ یہِ گوٚو ہمسایس مِنت سماجت منٛگِتھ، اے میانہِ ہمسایا، تلے خٔزٕر کُل، بہٕ دِمے یتھ معاوضہٕ، یہِ کرُن دوٗر، بہٕ دِمہٕ پنُن دیوار سٹریٹ۔ أمۍ دوٚپُس، نہ نہ۔ یہِ گوٚو نہٕ ماننہٕ خٲطرٕ ہمسایہِ تیار۔ أمۍ دوٚپُس، نہ نہ، بہٕ کرٕ نہٕ یہِ چٲنۍ تجویٖز پسنٛد، بہٕ کرٕ نہٕ یہِ چون پروگرام پسنٛد۔ أمۍ کوٚر أمِس یتیٖمس اِنکار، لیکن یتیٖم درٛاو واپس۔ دوٚپُن، یتیٖم پانو، ژےٚ کیٛاہ چھُے پرواے؟ یتیٖم گوٚبرو، ژےٚ کیٛاہ چھُے پرواے؟ دوٚپُن، مےٚ کیٛاہ پرواے چھُ، بہٕ وَنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یتیٖم گوٚبُر کران بیان، دپان، نمازِ ظہر اوسا، عصر اوسا، بہٕ آس معصوٗم قدمو مسجد اندر تہٕ مےٚ پٔر نماز۔ ییٚلہِ سلام کٔرٕکھ اختتام، بہٕ آس خدمتس اندر۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس یتیٖم، مےٚ حض دپیو بہٕ دِمہٕ پننِس باغس دیوار، لیکن دیوار دِنہٕ وِزِ آو فلٲنۍ سُنٛد خٔزٕر کُل ٹھوٚر، تٔمۍ نہ حض مون سُہ خٔزٕر کُل دوٗر کرُن۔ یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ آس بہٕ تُہنٛدِس خدمتس اندر، مےٚ ؤنِو مےٚ کیٛاہ چھُ مشورٕ؟ یتیٖم چھُ ونان، بوزان چھُس محمد عربی صلی اللہ علیہ وسلم۔ یہِ یتیٖم ییٚلہِ ونان، رسول اللہ صلی اللہ علیہ وسلم فرموس، گوٚبرا گژھ کرُس سالو۔ یہِ کوتاہ خۄش آسہِ گوٚمُت ییٚلہِ فرمووُس رسول کریٖمس، گژھ سا کرُس سالو۔ یتیٖم گوٚبُر کران بیان، دپان، بہٕ چھُس بڑیو بڑیو قدمو پکان، مےٚ کوٚر پننِس أمِس ہمسایس سالو۔ ایو ہمسایہِ، ولہٕ ژٕ حض چھُے ژھانڈان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتیٖم فرماوان، میون ہمساے خدمتس اندر ییٚلہِ یہِ آو، أمِس فرمو رسول اللہ صلی اللہ علیہ وسلم، تلہ تراو یہِ خٔزٕر کُل، تلہ اتھ دِموے معاوضہٕ، تلہ کوٗتاہ چھُے ضروٗرت؟ أمۍ ٹھُکرو، أمۍ کوٚر اِنکار، دوٚپُن، نہ حض، نہ حض، بہٕ نہ حض مانَے یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، چلو ولہٕ کر مےٚ سۭتۍ سودا، ولہٕ مےٚ سۭتۍ کر سودا، ژٕ تراو خٔزٕر کُل أمِس، بہٕ چھُسے وعدٕ کران، ژےٚ دی جنتس اندر خٔزٕر کُل رب العالمین۔ أمۍ مسلمانن دوٚپ، مےٚ چھُنہٕ یہِ سودا تہِ قٲبلِ قبوٗل یا رسول اللہ۔ أمۍ ٹھُکرو یہِ سودا تہِ، دوٚپُن، نہ حض، مےٚ چھُنہٕ ضروٗرتھٕے۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ہیٚکہِ ہن کٔرِتھ؟ مجلس گٔے اختتام، صحابۃ الکبار درٛاے پننہِ پننہِ وتہِ، لیکن تِم ٲسۍ حریص امہِ چیٖزٕکۍ، جنتٕکۍ مشتاق۔ تِمن اوس جنت ٹارگیٹ۔ اکھ مسلمان دوریو أمِس پتہٕ پتہٕ، دوٚپنس، ہے مسلمانہ، مےٚ سۭتۍ کرکھٕ سودا؟ دوٚپنس، وَن کتھ بُنیادس پٮ۪ٹھ؟ دوٚپنس، مدیٖنس اندر چھُ ساروٕے کھۄتہٕ بوٚڑ باغ، مدیٖنس اندر چھُ ساروٕے کھۄتہٕ خوٗبصوٗرت باغ میون باغ۔ مےٚ چھِ باغس اندر 600 خٔزٕر کُلۍ، مےٚ چھُے باغس اندر میوٗٹھ کیوٗر، مےٚ چھُے باغس اندر مکان، بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِن یہِ کھٔزٕر کُل مےٚ۔" جنتُک سودا وٕچھِو حض، مٔشیٖد چھِ ٹاٹھ ترٛٲومٕتۍ، یہِ چھُ جنتُک سودا۔ یہِ چھُ مسجد ہُنٛد کانٛہہ پونٛسہٕ خرچاوُن، یہِ چھُو تۄہہِ جنت خٲطرٕ پنٕنۍ وتھ تہٕ کتھ سہل تہٕ آسان بناوان۔ أمۍ دوٚپُس، "مےٚ چھُ کھٔزٕر کُلٮ۪ن ہُنٛد باغ، اتھ باغس اندر چھِ 600 کھٔزٕر کُلۍ، بیٚیہِ چھُ میوٗٹھ کِہُر، بیٚیہِ چھُ مےٚ مکان تہِ أتھۍ منٛز، یہِ گوٚوُے سورُے ژےٚ، یہِ کُل دِیہ نا مےٚ؟" أمۍ دوٚپ اَکہِ دۄیہِ لَٹہِ، "ہے، یہِ کیٛاہ وَنان؟" تہٕ کُلَس پٮ۪ٹھ کوٚرُن سودا۔ أمۍ ییٚلہِ یہِ سودا کوٚر، یہِ آو، گوٚو یتیٖمَس نِش۔ "یتیٖم گوٚبرو، ژَٹھ سا کھٔزٕر کُل، دِ سا ژٕ دیوار۔" رٮ۪وایتَن اندر آمُت، أمِس اوس ناو ابو دحداہ رضی اللہ تعالیٰ عنہ۔ یہِ آو لاران لاران در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، "یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ کرٕ سُہ سودا، مےٚ دی حض جنتس اندر کھٔزٕر کُل رب العالمین؟" اے ابو دحداہ رضی اللہ تعالیٰ عنہ، وَن سا یارا، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، "نہ حض، میون باغ چھُے نا معلوم، یُس ساروی کھۄتہٕ بوٚڑ باغ مدیٖنس اندر، یتھ اندر 600 کھٔزٕر کُلۍ، میوٗٹھ کِہُر، یتھ باغس اندر مےٚ مکان، سُہ حض دیُتُے مےٚ تٔمۍ سٕے سورُے، یا رسول اللہ صلی اللہ علیہ وسلم۔" رٮ۪وایتن اندر آمُت، رسول اللہ صلی اللہ علیہ وسلمو بوٗز، فرمٲیس، "کم من اذک رداہ لابی دحداہ فی الجنہ۔" اے میانہِ گوٚبرا، اے ابو دحداہ رضی اللہ تعالیٰ عنہ، اکھ کُلۍ کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ترٛےٚ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دی باغن ہٕنٛدۍ باغ جنتس اندر رب العالمین۔ کوٚرُن سودا۔ خاندارنہِ چھُن نہٕ ووٚنمُت کینٛہہ، شُرٮ۪ن ووٚنُن نہٕ کینٛہہ۔ ییٚتہِ چھُنہ اِنسان کھوژان، أمِس آسان پنُن پونٛسہٕ، توتہِ کھوژان۔ تُہۍ وٕچھِو ایٖمان کیٛاہ چھُ۔ اَمہِ پتہٕ آو، اَمہِ پتہٕ ووٚنُن پننہِ گرٕ واجنہِ، أمۍ دِژ أمِس بَٹھِ پٮ۪ٹھٕے کرٛٮ۪کھ، نٮ۪برٕ کَنے دِژنَس نا کرٛٮ۪کھ۔ اے اُمہِ دحداہ رضی اللہ تعالیٰ عنہا، نیر نٮ۪بر، کڑُکھ شُرۍ نٮ۪بر، وَلہٕ ڈیرس بیٚہمو کُنہِ جایہِ، وَلہٕ ترٛپالس تل بیٚہمو کُنہِ جایہِ، وَلہٕ کُنہِ جایہِ بیٚہمو، پرواے چھُنہٕ کِہیٖنۍ، مےٚ کوٚر سودا۔ اُمہِ دحداہ لٔجِس وَننہِ، سودا کٔمِس کوٚرُتھ؟ سودا کتھ پٮ۪ٹھ کوٚرُتھ؟ دوٚپنس، اَسہِ دی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ خاندارنہِ ییٚلہِ بوٗز، یہِ گٔے خۄش۔ خاندارنہِ گٔے خۄش۔ دوٚپنس، "ربح البیع یا ابا دحداہ، اے ابو دحداہ، اتھ سوداہس پٮ۪ٹھ چھے مبارک کران اُمہِ دحداہ رضی اللہ تعالیٰ عنہ۔" مسلمانو، تُہۍ وٕچھِو ایٖمٲنی غٲرت، وٕچھِو جنت۔ امہِ پتہٕ چھِ یہِ لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن انان جمع کٔرِتھ، یہِ چھِ یِمن جامہٕ تلٲشی کران۔ گوٚبرو، یہِ نَے ییٚمہِ باغُک کھٔزٕر آسِوٕ چندس، یہِ باغ ہا کُنوُ مٲلۍ، اَسہِ ہا دی جنتس اندر کھٔزٕر باغ رب العالمین۔ روایتس اندر چھُ آمُت، یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِمو ٲسۍ یِم باغٕکۍ کھٔزٕر تُلمٕتۍ، ٲسس بٔرمٕتۍ، لیکن اُمہِ دحداہ رضی اللہ تعالیٰ عنہا یِمن پنٕنۍ أنٛگٕج ٲسس منٛز ترٛاوان، امہِ منٛز چھکھ یِم ژٲپمٕتۍ کھٔزٕر نٮ۪بر کڑان، یِم چھِ باغس منٛز ترٛاوان، دپان چھکھ، ییٚمہِ باغُک کھٔزٕر ہٮ۪کو نہٕ کھٮ۪تھ، کیازِ اسہِ دی جنتس اندر باغن ہٕنٛدۍ باغ پروردگار۔ قٲلیٖن ترٛاوَن والٮ۪ن تہِ چھُ وعدٕ رب العالمین سُنٛد۔ قٲلیٖنس اندر زٕ جایہِ نٮ۪ماز، ترٛےٚ جایہِ نٮ۪ماز دِنہٕ والٮ۪ن تہِ وعدٕ رب العالمین سُنٛد۔ تۄہہِ سٲدِو آز یتھ گرس، کانٛہہ دپہِ، نہ حض، بہٕ ہٮ۪مہٕ زٕ جایہِ نٮ۪ماز، کانٛہہ دپہِ ترٛےٚ جایہِ نٮ۪ماز۔ انشاءاللہ، بہٕ چھُس انتظامیہس کران گُزٲرِش، تِم گژھن کھڑا، تُہۍ ترٲیِو پننٮ۪ن چندن اتھٕ آز انشاءاللہ۔ قٲلیٖن چھِ رۄپیس 1-2 لچھن أنۍمٕتۍ، کیازِ مسجد گژھِ نہٕ وُگرٲے گژھٕنۍ کینٛہہ۔ انتظامیہس پزِ نہٕ وُگرٲے کرناوٕنۍ۔ خوشحال زندگی کٔرِو عطا پروردگار، میٖٹھ زندگی کٔرِو عطا پروردگار۔ انتظامیہ گژھِ کھڑا اور تُہۍ لیکھنٲیِو پنُن ناو۔ کانٛہہ دپہِ، نہ حض، 10 جایہِ نٮ۪ماز کۭتِس یِن، بہٕ حض دِمہٕ امیُک قۭمتھ۔ کانٛہہ دپہِ، نہ حض، اکھ قٲلیٖن کۭتِس یی، بہٕ دِمہٕ امیُک قۭمتھ۔ تُہۍ وٕچھِو، تُہنٛدٮ۪ن قدمن کرِ مدد پروردگار، تُہنٛدۍ حاجات کرِ روا پروردگار۔